یِتھ کٔنۍ زَن اَسہِ سارنٕے پَتہ چھُ کہِ روزَس منٛز چھُنہٕ اَسہِ سحر کھٮ۪نٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ۔ اگر نہٕ اِنسان سحر کھیٚیہِ تہِ، روزٕ یی تَمہِ پَتہٕ تہِ دٔرراونہٕ۔ مخصوٗص چھِ نیت۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن تۄہہِ سارنٕے پَتہ آسہِ کہِ ماہِ رمضانُک یہِ روزٕ چھُ پرٛٮ۪تھ أکِس اِنسانَس، یُس عاقل آسہِ، بالغ آسہِ، قادر آسہِ، أمِس پٮ۪ٹھ چھُ یہِ ماہِ رمضانُک روزٕ واجب۔ ولی یہِ روزٕ درنہٕ خٲطرٕ چھُ اکھ مخصوٗص گۄڈٕنیُک شرط، سُہ گوٚو یہِ کہِ اِنسان گژھِ نیت کرُن۔ نیت کیٛاہ حض گوٚو؟ نیت گوٚو اِنسان گژھِ قصد کرُن کہِ صبحٕچہِ اذانہِ پٮ۪ٹھ تا مغربچہِ اذانہِ تامَتھ روزِ یہِ تِمو چیٖزو نِش پتھ، یِمو سۭتۍ روزٕ باطل گژھان چھُ۔ تَتھ چھِ وَنان نیت۔ اما یہِ چیٖز چھُنہٕ ضروٗری کِہیٖنۍ تہِ نہٕ کہِ اِنسان گژھِ نیت زبانہِ پٮ۪ٹھ اَنُن۔ اکثر تہٕ بیشتر یُس اَسہِ تامَتھ سوال واتان چھُ، سُہ چھُ یِہوٚے کہِ أسۍ کِتھ کٔنۍ حض کرو نیت؟ أسۍ کیٛاہ حض کرو نیت؟ آیا نیت چھا ضروٗری زبانہِ پٮ۪ٹھ اَنٕنۍ؟ نہ، نیت چھَنہٕ زبانہِ پٮ۪ٹھ ضروٗری اَنٕنۍ کِہیٖنۍ تہِ نہٕ۔ یُتھُے اکھ اِنسان سحرَس وۄتھان چھُ، أمِس چھِ نیت کَرٕنۍ۔ نیت کیٛاہ چھَس کَرٕنۍ؟ مےٚ چھُ روزٕ دَرُن۔ نیت چھَنہٕ ضروٗری یہِ اَنہِ گۄڈٕ زبانہِ پٮ۪ٹھ، نہ، بلکہِ اذانہِ صبح گژھنہٕ برونٛٹھ گژھِ یہِ پننہِ جایہِ یہِ قصد کرُن کہِ بہٕ ہسا دَرٕ روزٕ۔ مےٚ ہسا چھُ روزٕ دَرُن۔ بہٕ ہسا روزٕ تِمو چیٖزو نِش آز دۄہَس منٛز پتھ، یِمو سۭتۍ روزٕ باطل گژھان چھِ۔ اَتھ چھِ وَنان نیت۔ دِلَس منٛز قصد کرنَس، اَتھ چھِ وَنان نیت۔ نہ کہِ زبانہِ پٮ۪ٹھ اَنُن، نہ کہِ ٲسہٕ سۭتۍ وَنُن، بہٕ دَرٕ روزٕ خۄداے سٕنٛدِ اطاعت خٲطرٕ قربتاً الی اللہ۔ نہ، یہِ چھُنہٕ ضروٗری کِہیٖنۍ تہِ نہٕ۔ تہٕ یِتھَے کٔنٮ۪تھ چھُ أکِس اِنسانَس خٲطرٕ بہتر کہِ یہِ گژھِ نیت گۄڈٕنِکے دۄہ کَرٕنۍ رٮ۪تَس خٲطرٕ۔ مثال کے طور پر، اَکھ اِنسان کَرِ گۄڈٕنِکہِ دۄہ نیت کہِ مےٚ ہسا چھُ یہِ ماہِ رمضانُک رٮ۪تھ بَرُن روزٕ۔ ٹھیٖک، یُتھُے أمۍ یہِ نیت کٔر، اَمہِ پَتہٕ نہ چھِ أمِس سحر کھٮ۪نٕچ ضروٗرت، نہ چھِ کینٛہہ أمِس کَتھ کَرنٕچ ضروٗرت، بلکہِ یہِ ؤتھِنۍ، یہِ پٔرِنۍ نماز، أمۍ سُنٛد روزٕ چھُ صحیح۔ اَتہِ نَس چھَنہٕ وۄنۍ نیتہِ ہٕنٛز ضروٗرت کِہیٖنۍ تہِ نہٕ، بلکہِ أمۍ چھِ گۄڈٕنِکہِ دۄہ نیت کٔرمٕژ رٮ۪تَس پٮ۪ٹھ، أمِس چھَنہٕ دُبارٕ وۄنۍ نیت کَرنٕچ ضروٗرت کِہیٖنۍ تہِ نہٕ۔ ولی اگر أمۍ منٛزباگ اَکھ دۄہ پھٕٹروو، اَمہِ پَتہٕ چھِ أمِس وۄنۍ بدل نیت کَرٕنۍ باقیَن دۄہَن خٲطرٕ۔ ولی اَکھ اِنسان گژھِ یَتھ چیٖزَس کُنَتھ نظر کَرُن ضروٗری کہِ یُتھُے یہِ نیت کَرِ، یہِ گژھِ اذانہِ کینٛہہ ٹایم برونٛٹھ شروٗع کَرُن تہٕ افطار گژھِ مغربچہِ اذانہِ کینٛہہ ٹایم پَتہٕ کَرُن۔ اَمے موٗجوٗب چھِ سٲنۍ مراجع کرام وَنان، مُستحب چھُ اِنسان گژھِ نمازِ شام پَرُن، اَمہِ پَتہٕ گژھِ افطار کَرُن۔ ولی ییٚتنَس چھُ اَکھ چیٖز اَسہِ ذہنَس منٛز ضروٗری تھاوُن کہِ اگر کٲنٛسہِ اِنسانَن نیتہِ دوران ریا کوٚر، مثال کے طور پر، مےٚ کٔر نیت، بہٕ چھُس بَڑِ بَڑِ وَنان تاکہِ یہِ بیٛاکھ نفر یُس یَتَتھ چھُ، یہِ گژھِ بوزُن، ہے، شیرا صٲب تہِ چھُ روزدار روزان۔ اَتنَس چھُ وَنان، اگر أمۍ پننہِ نیتہِ منٛز ریا کوٚرمُت اوس، أمِس اِنسانَس چھُ یہِ دۄہ برابر بَرُن، مگر تَمہِ پَتہٕ چھُس رمضان مۄکلِتھ اَمہِ دۄہُک قضا تہِ کَرُن ضروٗری۔ تہٕ اَکھ چیٖز کہِ أکِس اِنسانَس کُس ٹایم چھُ مُشخص، ییٚمہِ ساتہٕ یہِ نیت ہیٚکہِ کٔرِتھ؟ اَتھ خٲطرٕ چھُنہٕ کانٛہہ مُشخص ٹایم کِہیٖنۍ تہِ نہٕ۔ صُبحٕچہِ اذانہِ برونٛٹھ ییٚمہِ ساتہٕ یہِ یَژھِ، تَمہِ ساتہٕ ہیٚکہِ یہِ نیت پَنٕنۍ انجام دِتھ، نیت کٔرِتھ تہٕ روزٕ دٔرِتھ۔ یِتھ کٔنۍ اَسہِ گۄڈَے ووٚن کہِ اَکھ اِنسانَس خٲطرٕ چھُ بہتر، یہِ گژھِ گۄڈٕنِکہِ دۄہ کُلہِ رٮ۪تٕچ نیت کَرٕنۍ تہٕ کُلہِ رٮ۪تَس روزٕ بَرٕنۍ۔ پَتہٕ چھِ اکثر تہٕ بیشتر اَسہِ نِش سوال یِوان، آیا سحر کھیوٚن چھا ضروٗری، سحر چھا وٲجِب؟ نہ، سحر چھُنہٕ وٲجِب کِہیٖنۍ۔ بے شک سحرَس چھِ پَنٕنۍ فضیٖلت، اِنسان گژھِ سحر کھیوٚن، کیٛازِ نَتہٕ لَگہِ زیادٕ دۄہَس بۄچھِ، پنٛنِس پانَس تہِ گژھِ نہٕ اذیت گژھٕنۍ کِہیٖنۍ تہِ نہٕ۔ اَمہِ موٗجوٗب چھِ وَنان سحر گژھِ یُن کھٮ۪نہٕ، ولی خُدی واجب چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔